سلطان کی محفل میں ہے عشق کا خزانہ، سلطان کی محفل میں ہے عشق کا خزانہ، ہر دل پہ چھایا ہے ان کا افسانہ، جگنو کی جو چمک ہے ان کی نظر کا ہے پیمانہ۔ عرس مبارک قلندر زماں جناب حضرت سلطان صٲب رح رحمۃ اللہ علیہ عرف بنڈ صٲب رحمۃ اللہ علیہ، یِہُنٛد زن عرس مبارک مناونہٕ چھُ یِوان 14 اگست 2005 بروز برٛٮ۪سوار، یعنی کہِ یہِ عرس مبارک چھُ تِہنٛدِ زیارت شریف کھنبل ضلع اننت ناگس منٛز سٮ۪ٹھاہ عقیدت سان مناونہٕ یِوان۔ یِتھ کٔنۍ زن کتھ کرو، 14 اگست 2005 بروز برٛٮ۪سوار آسہِ محفلِ سماعُک انعقاد کرنہٕ آمُت، یتھ منٛز زن مشہوٗر و معروف فنکار صوفی کرامن ہٕنٛدۍ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ یِین تہٕ اتھ محفلِ سماعٕچ رنگت دِنہٕ یی۔ تہٕ امہِ مزید آسہِ 14 اگست راتس تہِ محفلِ سماعُک انعقاد کرنہٕ آمُت۔ تۄہہِ سارنٕے دوستن تام واتناونٕچ کرو کوٗشش۔ یِم چھِ تۄہہِ سارنٕے دوستن دعوت کران، اتِکۍ عقیدت مندان یِم زن شرکت کران چھِ، یِمن نِش کتھ کٔرِتھ یِمو پوو یی ژٮ۪تس زِ یہِ عرس مبارک چھِ أسۍ یِہنٛدِس یادس منٛز پرٛٮ۪تھ ؤریہِ لولہٕ سان، عقیدت سان، مایہِ سان مناونٕچ کوٗشش کران، ییٚمیُک زن مُدعا مقصد یی چھُ کہِ بنڈ صٲب رحمتہ اللہ علیہ سٕنٛدۍ یِم تہِ تعلیٖمات ٲسۍ، تِمن چیٖزن پٮ۪ٹھ غور و فکر کرُن اور یِمن چیٖزن پٮ۪ٹھ عمل کرنٕچ کوٗشش کرُن۔ مےٚ چھِ وۄمید کہِ تۄہہِ سٲری دوس واتنٲیِو پیغام زیادٕ سے زیادٕ لُکن تام اور اتھ عرس مبارکس منٛز کٔرِو شرکت، ویڈیو کٔرِو شیئر۔ شُکریہ۔ کس ملال کیٛاہ۔